چھُ مےٚ نیٚچوٗ، سُہ ہسا اوس سون نِوان میٲنِس بٲیِس ٹیلر کٲم ہیٚچھنہِ، أمۍ حظ لٔج مےٚ تٔمۍ سٕے سۭتۍ ہاس، تٔمِس ہسا چھُ مٲلۍ یتیٖم، تِمن چھُنہٕ گرِ کانٛہہ سہارے، أمۍ حظ کٔرٕس بہٕ تٔمۍ سٕے سۭتۍ بدنام، سُہ ہسا چھُ تٔمِس سۭتۍ لو کران، بہٕ نہ حظ چھَس تٔمِس سۭتۍ لو کران کینٛہہ، سُہ ہسا چھُ مےٚ بوے، یہِ ہسا چھُ مےٚ ہُٹہٕ مُٹے الزام لگاوان أکِس سۭتۍ تہِ بیٚیِس سۭتۍ تہِ، یہِ ہسا چھُ سورُے اپُز، ژٕ چھَکھ گۄڈا أکِس سۭتۍ گۄڈا بیٚیِس سۭتۍ، أمۍ حظ ژھٕنِس بہٕ 5 ؤری ہیٚتھ ترٲیِتھ مالنہِ، یتھ حظ ووٚنمُت چھُنو تۄہہِ منظور حمدن شیخن، یُس بسن باغ وٕنکیٚن چھُ ڈل گیٹ روزان، أمۍ دوٚپمُت چھُ یہِ چھُ کنکریٹ مکان، وٕچھِو حظ تٔمۍ سُنٛد کنکریٹ مکان کتہِ چھُ، یہِ حظ چھُ تٔمِس کنکریٹ مکان، یتھ دوٚپمُت چھُن 2 لچھ رۄپیہِ رٔٹۍ مےٚ أمۍ سٕنٛدۍ مٲلۍ، 3 لچھ رۄپیہِ رٔٹۍ مےٚ أمۍ سٕنٛز یہِ کیاہ چھِ اتھ ونان بوے، یہِ حظ چھُ سُہ سورُے اپُز، أمۍ سٕنٛز موج چھِ دپان 2 لچھ، یہِ چھُ دپان 3 لچھ، یہِ ہسا چھُ سورُے اپُز، یہِ ہسا چھُ مےٚ بٲیِس برابر، مےٚ نہ حظ چھُ أمِس سۭتۍ کانٛہہ تہِ رِلیشن، یہِ ہسا چھُ سورُے اپُز، تُہۍ کٔرِو یہِ ویٖڈیو شِیر، تُہۍ وٕچھِو یہِ چھا پوٚز کِنہٕ یہِ چھُ اپُز، أمِس کُس سزا میلہِ، أمِس دِیو تُہۍ سُہ سزا یُس نہٕ کٲنٛسی آسہِ دیُتمُت، أمۍ کٔرٕس بہٕ، أمۍ گیُنٛد میٲنِس عزتس حظ، أمۍ حظ کٔرٕس بہٕ واریاہ وایرل حظ کٔرٕس بہٕ أمۍ، أمۍ حظ دوٚپ ٲکھ تہِ یہِ چھُ ہُمِس سۭتۍ، أمِس حظ گٔے مےٚ حظ 3 ؤری روزان زاگہِ یتھ شیڈس نِش، بہٕ وٕچھن بِلال یہِ کیاہ چھِ اتھ ونان، سُہ چھُ آسان ییٚتہِ دۄہس راتس، یہِ حظ اوس مےٚ یِوان سرینگرٕ پٮ۪ٹھ یور راتس بیٚہنہِ، یتھ پہرس پٔتۍ کِنۍ ژےٚ ہسا چھُے بِلال آسان یتھ شیڈس منٛز، بہٕ نہ حظ چھَس اتہِ کیٚنٛہہ، تُہۍ وٕچھِو اتہِ چھُ مےٚ سورُے تھوٚد تُلمُت، بہٕ ہسا چھَس ہُتھ مٲلۍ سٕنٛدِس مکانس منٛز، مےٚ ہسا چھُ مٲلِس سِکہِ مکان، بہٕ ہسا چھَس أتھۍ منٛز بسان مٲلِس سۭتۍ، مگر بہٕ نہ حظ چھَس یتھ ڈوکس منٛز بسان کینٛہہ، أمۍ حظ دوٚپ أمۍ أمۍ سٕنٛز اَنزِ ماجہِ دوٚپ، دوٚپُن أمۍ سٕنٛدۍ مٲلۍ نی 4 لچھ رۄپیہِ، بنووُن کنکریٹ مکان، منظور احمد شیخ چھُ ونان أمۍ سٕنٛدۍ أمِس مٲلِس دِتۍ مےٚ 2 لچھ رۄپیہِ، بنووُن کانٛہہ، یہِ نہ حظ چھُ کنکریٹ مکان کینٛہہ، أمِس نہ حظ ٲس گرِ بِہِنۍ جاے کینٛہہ، پتہٕ حظ دیُت مےٚ مٲلۍ زٔمیٖن ییٚتھی، دوٚپُن کیاہ چھِ اتھ وَنان بَنان، یِم حظ چھِ زٔمیٖنَس 2 مَرلہٕ، میانٮ۪ن بایو دوٚپُس أمِس دِیِو 3 مَرلہٕ زٔمیٖن، أمۍ دوٚپ میٲنۍ خانٛدار نہ نہ 3 مَرلہٕ نہٕ کینٛہہ، اَسہِ چھِ 2 مَرلہٕ ضروٗرت، یہِ ہسا چھُ سورُے اپُز، یہِ ہسا چھُ مےٚ تُہُم تہِ لگاوان، یہِ ہسا چھُ مےٚ مار پیٖٹی کران.